السلام علیکم ٹاٹھیو بچو، وۄمید چھم تُہۍ ٲسِو اصل پٲٹھۍ۔ وٕنیُک تام وٕچھ اَسہِ اولوٗدگی سبق، وۄنۍ وٕچھو أسۍ تَمِکۍ لفظ تہٕ معنی۔ اولوٗدگی، ناصاف گژھُن، اشُدھ، لِتھوٕنہٕ یُن، صاف چیٖزس سۭتۍ ناصاف چیٖز رلنہٕ سۭتۍ اصل چیٖز مولُت گژھُن۔ شُدھ، صاف، یتھ نہٕ رلہٕ آسہِ۔ شوٗژ، پاک۔ بدگو، نٲلۍ۔ کنہٕ بل، کنن ہُنٛد بوزنُک طاقت۔ مان مان، کامہِ کارس منٛز اکھ أکِس برٛونٛٹھ نیرنٕچ کوٗشِش۔ بچو، یِم ٲسۍ اَمِکۍ لفظ معنی۔ وۄنۍ وٕچھو أسۍ سوال جواب۔ ؤلِو بچو، وٕچھو گۄڈٕنیُک سوال۔ کرٛٮ۪کہٕ ناد کیٛازِ چھُ مُضِر؟ کرٛٮ۪کہٕ ناد چھُ اَوٕ مۄکھٕ مُضِر تِکیٛازِ اَمہِ سۭتۍ چھُ کنہٕ بلس تہٕ دِلچہِ دُبرایہِ پٮ۪ٹھ ناکار اثر پٮ۪وان۔ شورس منٛز کٕمو چیٖزو سۭتۍ چھُ ہُرٮ۪ر سپدان؟ گاڑیو، جہازو، ریڈیو، ٹیلی ویژن تہٕ ٹیپ ریکارڈرن ہٕنٛزِ آوازِ سۭتۍ چھُ شورس منٛز ہُرٮ۪ر سپدان۔ سوال نمبر 3۔ ہوا کِتھ کٔنۍ چھُ اولوٗدٕ سپدان؟ گاڑٮ۪ن، ریلن تہٕ کارخانن منٛز پٲدٕ گژھن وول دٕہ چھُ ہوہَس منٛز رَلان تہٕ اَتھ اولوٗدٕ کران۔ آب کِتھ کٔنۍ چھُ اولوٗدٕ سپدان؟ دٔریاوَن منٛز ژھۄٹھ، گنٛد تہٕ غلاظت، گرن تہٕ ہسپتالن ہُنٛد بدگد ترٛاونہٕ سۭتۍ چھُ آب اولوٗدٕ سپدان۔ اولوٗدگی کم کرنہٕ خٲطرٕ کیٛاہ پزِ کرُن؟ اولوٗدگی کم کرنہٕ خٲطرٕ پزن یِم قدم تُلٕنۍ۔ ژھۄٹھ، گنٛدٕ تہٕ غلاظت، گرن ہُنٛد تہٕ ہسپتالن ہُنٛد بدگد گژھِ نہٕ آبس منٛز ترٛاونہٕ یُن۔ ریڈیو، ٹیلی ویژن تہٕ ٹیپ ریکارڈ گژھن نہٕ بڑِ بوزٕنۍ۔ گاڑٮ۪ن، ریلن تہٕ کارخانن منٛز پٲدٕ گژھن وول دٕہ گژھِ کانپہِ رٹنہٕ یُن ساینسی طریٖقو۔ ایٹمی تجرُبن گژھِ ٹھاکھ لاگنہٕ یُن، زیادٕ کھۄتہٕ زیادٕ کُلۍ گژھن وۄپداوٕنۍ۔ بچو، یِم ٲسۍ اَمِکۍ سوالات جوابات۔ وۄنۍ وٕچھو أسۍ اَمِکۍ، اَسہِ چھُ وٕنہِ باقٕے بُک ؤرک تہِ اَمہِ منٛز، ؤلِو وٕچھو۔ گۄڈٕنیُک چھُ، شُرۍ ٲسۍ زَخنہٕ اوم دۄد چاوناوان۔ ؤنِو بچو، اَمِکۍ مُتضاد، مُتضاد مطلب اَمیُک اُلٹہٕ چھُ اَسہِ، اَمیُک اَپوزِٹ چھُ اَسہِ وَنُن۔ اوم دۄدَس کیٛاہ یی اَپوزِٹ؟ زامہٕ دۄد۔ ژٕ کیٛازِ چھُکھ اچھو بَتہٕ کھٮ۪وان؟ مطلب یَتھ نہٕ وٕنہِ چھاوٕے آسہِ آمُت، تَتھ کیٛاہ یی؟ اچھو کیٛاہ گوٚو؟ چھاو آمُت۔ اَمیُک اَپوزِٹ کیٛاہ یی؟ چھاو آمُت۔ بیٛاکھ چھُ، جٲہِل اِنسان چھُنہٕ گاٹُل آسان۔ پَرنہٕ، جٲہِل گوٚو پَرنہٕ، اَپوزِٹ اَتھ۔ شُد، اشُد۔ بیٛاکھ گوٚو اوتُل، تُلمُت۔ اَمہِ پَتہٕ چھِ اَسہِ خٲلی جاے بٔرِو، دِنہٕ آمتیو اِشارٕ ناوتو سۭتۍ بٔرِو خٲلی جاے۔ بَچو، یِم وٕچھِو تُہۍ، یِم چھِ واریاہ ایٖزی، یِم وٕچھِو تُہۍ پانَے، بہٕ ہاوو تۄہہِ یِہِنٛدۍ آنسٲرٕس اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو یہِ پانَے ییٚتٮ۪ن۔ یِم چھِ گۄڈٕنِکِس چھُ یِوان ہر کانٛہہ، بیٛاکھ گوٚو کٔمِس، پرٛٮ۪تھ کانٛہہ، ییٚمِس، سُہ، سُہ اوس، یُس، پرٛٮ۪تھ کانٛہہ، یِم، سٲنۍ۔ بَچو، اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ آمُت اَتھ منٛز کوسچن بُک ؤرک، سَتَن سَتَن جُملَن منٛز لیکھِو جواب۔ یہِ تہِ ہاوو بہٕ تۄہہِ اَصٕل پٲٹھۍ ییٚتٮ۪ن۔ وٕچھو اَصٕل پٲٹھۍ أسۍ۔ آب گژھِ صاف آسُن، نَتہٕ یِن لُکھ خطرناک بٮ۪مارٮ۪ن منٛز ہٮ۪نہٕ، مِثال، سیٖنہٕ چہِ بٮ۪مٲرۍ، کامبل تہٕ أنٛدرَمن ہٕنٛز بٮ۪مٲرۍ کَڑَن کَلہٕ۔ لُکھ مگن ساسن منٛز سرٛان تہٕ پَلو چھلنہٕ باپتھ مِلہِ نہٕ آب۔ اِنسان گژھِ پریشٲنِین ہُنٛد شِکار تہٕ نفسِیٲتی بٮ۪مارِ ولنس نال۔ حیوان تہٕ جاناوارن تہِ واتہِ سخ نۄقصان۔ بیٛاکھ اوس اوزون لیئر۔ ؤلِو وٕچھو، ہوا گژھِ صاف آسُن، نتہٕ وۄتلن اولوٗدٕ ہوا چٮ۪نہٕ سۭتۍ واریاہ بٮ۪مارِ۔ سُہ پردٕ یَتھ اوزون لیئر ونان چھِ، یُس آفتابس تہٕ زٔمیٖنس درمیان موجوٗد چھُ، ییٚمہِ منٛز آفتابچہِ زٲژ چھانٛٹ بُتگٔژ پٮ۪ٹھ واتان چھِ، اَتھ واتہِ نۄقصان۔ ہرگاہ یہِ آسہِ نہٕ یا ہوا اولوٗدٕ گژھنہٕ سۭتۍ اَتھ زَد گژھن تہٕ چھاننے آفتابہٕ زٲژٕ واتن سٲنِس جسمس تام، ژمہِ ہیٚکہِ کینسر گٔژھِتھ۔ زُو زٲژ مگن باغ سٲری۔ بچو، یہِ اوس اَمیُک بُک ؤرک، ؤرب، سُہ چھُ مےٚ تۄہہِ الگ تَتھ ویٖڈیو بنوومُت۔ اَمہِ پَتہٕ چھُ اَسہِ مِثال وٕچھِتھ، یِم کٔرِو تُہۍ اَصٕل پٲٹھۍ کَمپٕلیٖٹ، یہِ چھُنہٕ زیادٕ کینٛہہ۔ وۄمید چھَم تۄہہِ آسیو یہِ بُک ؤرک پَسنٛد آمُت۔ فی امان اللہ۔ اگر تُہۍ یَتھ چَنلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو یہِ چَنَل گۄڈٕ سَبسکرایب، بیٚیہِ دَبٲیِو اَتھ یہِ بیل آیکَنَس پٮ۪ٹھ کِلِک، تاکہِ تۄہہِ مِلیو لیٹیسٹ ویٖڈیووَن ہٕنٛز اَپڈیٹ۔